یہِ چھُ رۄبہٕ سُنٛد فضل، رۄبہٕ سُنٛد کرم، رۄبہٕ سُنٛد احسان، ییٚمۍ رۄبِ ذوالجلالن أسۍ یتھ عظیٖم مجلس خٲطرٕ چُنۍ۔ اور آز چھُ تۄہہِ معلوٗم کہِ مےٚ چھُ خطاب تِمن اِنسانن، یِمن علماء عظامو نبی اکرمن صلی اللہ علیہ وسلمن تہٕ رۄبِ ذوالجلالن ناو چھُ تھوٚمُت طالب علم۔ کیازِ آز چھِ میون خطاب تِمن، یِم الحمدللہ اسہِ آلریڈی اتھ مرحلس اندر گُزران چھِ، اور بیٚیہِ چھِ الحمدللہ آز جُڑے کینٛہہ بیٚیہِ سٹوڈنٹ، بیٚیہِ طالب علم، یِم یژھان چھِ علمِ دیٖن حٲصِل کرُن۔ اور یُس تہِ اِنسان علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ کوٗشِش کرِ، ساروی کھۄتہٕ برونٛٹھ گژھِ اخلاص کہِ اعتبار آسُن مضبوٗط۔ یعنی بعض اوقات چھِ کینٛہہ طالب علم آسان، ابتداہس اندر ییٚلہِ تِم علم چھِ حٲصِل کرنہِ یِوان، تِمن چھُنہٕ معلوٗم آسان اخلاص کینٛہہ، مگر علمہٕ کہِ بدولت چھُ تِمن معلوٗم سپدان کہِ اخلاص کوٗتاہ ضروٗری چھُ۔ یوٗتاہ طالب علم اخلاصس اندر مضبوٗط آسہِ، یوٗتاہ طالب علم اخلاصس اندر قوی آسہِ، تیوٗتاہ بنایہِ أمِس اللہ تعالیٰ علمس اندر تہِ مضبوٗط، اور تیوٗتاہ کھولہِ اللہ تعالیٰ سیٖنہٕ أمۍ سُنٛد علمہٕ خٲطرٕ۔ گوٚو، ابتداہس اندر چھُ پرٛٮ۪تھ أکِس طالبِ علمس یاد تھاوُن، یہِ علم چھُ عبادت، اور عبادت چھِ خٲلص رۄبِ ذوالجلالس خٲطرٕ، اور یہِ علم تہِ چھُ أکِس اِنسانس خٲلص رۄبِ ذوالجلال سٕنٛدِ خٲطرٕ حٲصِل کرُن۔ اور اخلاص یُس ساروی کھۄتہٕ بوٚڑ ہتھیار چھُ أکِس طالبِ علمس اتھِ۔ اگر کانٛہہ طالبِ علم چھُ یژھان بہٕ گوٚژھُس اتھ علمی مرحلس اندر کامیاب سپدُن، مےٚ گوٚژھ اللہ تعالیٰ اتھ علمی مرحلس اندر کامیٲبی دیُن، تیٚلہِ چھُ ضروٗری یہِ گژھِ اخلاصس اندر آسُن مضبوٗط۔ اور نبی اکرمن صلی اللہ علیہ وسلمن کوٚر أمِس طالبِ علمس متعلق بیان، فرمووُکھ، من سلك طريقا يلتمس فيه علما سهل الله له طريقا إلى الجنة۔ فرماوان، ییٚمۍ ہسا یہِ علمٕچ وتھ کٔر اختیار، ییٚمۍ ہسا یہِ علمُک ٹریک کوٚر اختیار، ییٚمۍ اِنسانن یہِ علمٕچ وتھ کٔر اختیار، یہِ علمُک ٹریک کوٚر اختیار، امہِ قٕسمُک اِنسان ہسا آو جنت چہِ وتہِ پٮ۪ٹھ۔ گوٚو الحمدللہ، یِم نٔے طالبِ علم آیہِ، تِم آیہِ جنت چہِ وتہِ پٮ۪ٹھ۔ اور یِم آلریڈی ییٚتہِ پران چھِ، الحمدللہ، تِم چھِ جنت چہِ وتہِ پٮ۪ٹھ۔ کیازِ یہِ بشارت چھِ نبی اکرمن صلی اللہ علیہ وسلمن بوزنٲومٕژ۔ مگر ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز، ییٚمہِ ساتن شیطان سُنٛد معاملہٕ گوٚو، قال إنك من المنظرين، ییٚمہِ ساتن شیطان دُتکارنہٕ آو، تمہِ پتہٕ مۄنگ شیطانن مہلت۔ شیطانن دوٚپ، مےٚ دیٖتو قیامتس تامتھ مہلت۔ اور یہِ مہلت منٛگنہٕ پتہٕ ووٚن شیطانن، قال فبما أغويتني لأقعدن لهم صراطك المستقيم۔ رۄبِ ذوالجلالس سۭتۍ چھُ شیطان سُنٛد یہِ گفتگو، یُس قرآنس منٛز بیان چھُ رۄبِ ذوالجلالن کوٚرمُت۔ أمِس شیطانس ییٚلہِ یہِ مہلت آیہِ دِنہٕ، أمۍ ہسا ووٚن، ییٚمہِ موٗجوٗب بہٕ دُتکارنہٕ آوُس، ییٚمہِ موٗجوٗب بہٕ امہِ رحمت نِش دُتکارنہٕ آوُس۔ قال فبما اغویتنی لاقعدن لهم صراطک المستقیم۔ اور فرمووُکھ، بہٕ ہسا روزٕ وۄنۍ اتھ سیٚزِ وتہِ پٮ۪ٹھ۔ اور أتھۍ سیٚزِ وتہِ پٮ۪ٹھ چھُ یہِ طالبِ علم۔ کتھ چھِ تھاوٕنۍ ذہنس اندر۔ أتھۍ سیٚزِ وتہِ پٮ۪ٹھ چھُ یہِ طالبِ علم، یِمن نبی کریم صلی اللہ علیہ وسلمو بشارت بوزنو۔ بیٚیہِ طرفہٕ چھُ شیطان ونان، بہٕ ہسا بیٚہمہٕ اتھ شیطان سٕنٛدِ وتہِ پٮ۪ٹھ، بہٕ ہسا بیٚہمہٕ اتھ صراط مستقیمس پٮ۪ٹھ، اور بہٕ ہسا کرٕ کوٗشش، یُس تہِ انسان اتھ سیٚزِ وتہِ پٮ۪ٹھ آسہِ، سُہ ہسا کرن بہٕ کوٗشش دٔچھُن تہِ نیُن، بیٚیہِ طرف تہِ نیُن۔ اور شیطان سٕنٛز یہِ وضاحت، یُس رۄبِ ذوالجلال اسہِ لفظہٕ لفظہٕ چھُ سمجھاوان کہِ یہِ کِتھ پٲٹھۍ ہیٚکہِ أکِس انسانس امہِ صراط مستقیم پٮ۪ٹھ ڈٲلِتھ۔ اور شیطان چھُ ونان، بہٕ ہسا بیٚہمہٕ اتھ صراط مستقیمس پٮ۪ٹھ۔ اور نبی اکرمن صلی اللہ علیہ وسلمن ییٚمہِ ساتن وۄنۍ پننٮ۪ن صحابن ٲس یہِ تربیت دِوان، ییٚمہِ ساتن معلم اعظم اوس پننٮ۪ن صحابن یہِ ہیٚچھناوان کہِ شیطان کِتھ پٲٹھۍ چھُ اتھ صراط مستقیمس پٮ۪ٹھ بِہِتھ، نبی اکرمن صلی اللہ علیہ وسلمن کٔر نہٕ اتنس تھوری یوت بیان۔ نبی کریم صلی اللہ علیہ وسلمو سمجھ، پننٮ۪ن یارن، پننٮ۪ن ساتھین چھُ ییٚتنسن مےٚ پریکٹیکل سمجھاونٕچ تہِ ضروٗرت۔ ییٚتٮ۪س چھُنہٕ کٲفی کہِ بہٕ کیٛاہ ونہٕ یِمن زبٲنی یہِ صراط مستقیم، بلکہِ زونُکھ مُنٲسِب کہِ بہٕ ہسا ہیٚچھناو یِمن یہِ پریکٹیکلی کِتھ پٲٹھۍ ہیٚکہِ تۄہہِ شیطان دٔچھِنۍ تہٕ بیٚیہِ طرفہٕ نِتھ۔ ان ھذا صراطی مستقیما۔ ہے، یہِ ہسا چھو میٲنۍ سیٚز وتھ۔ ان ھذا صراطی مستقیما۔ یہِ ہسا چھو میٲنۍ سیٚز وتھ۔ گوٚو، ییٚلہِ أسۍ ونو سیٚز وتھ، تیٚلہِ کۄس وتھ چھِ سیٚز؟ یۄس وتھ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز وتھ چھِ۔ یتھ وتہِ پٮ۪ٹھ أسۍ نبی اکرمن صلی اللہ علیہ وسلمن ترٲومٕتۍ چھِ۔ ان ھذا صراطی مستقیما۔ ہے میانیو یارو، میانیو عزیزو، میانیو ساتھیو، مےٚ چھُو تۄہہِ سیٚزِ وتہِ پٮ۪ٹھ ترٲومٕتۍ، یِہوٚے ہا چھو سیٚز وتھ۔ ان ھذا صراطی مستقیما۔ امہِ پتہٕ کھیٖنچِکھ اکھ لکیٖر اکھ۔ امہِ پتہٕ کھیٖنچِکھ سۄ لکیٖر اکھ، اور ییٚلہِ سۄ لکیٖر کھیٖنچِکھ، امہِ پتہٕ ووٚنُکھ صحابن، میانیو یارو، ان ھذا صراطی مستقیم، یہِ چھےٚ سیٚز وتھ۔ یعنی یہِ چھُ وۄنۍ قیامتس تامتھ یہِ بٲیِتھ تمامن کہِ یِہوٚے ہسا چھو سیٚز وتھ، یتھ وتہِ پٮ۪ٹھ تُہۍ نبی اکرمن صلی اللہ علیہ وسلمن ترٲیوٕ۔ اتھ وتہِ کم تعریف کٔرۍ نبی کریم صلی اللہ علیہ وسلمو؟ فرمووُکھ، انی ترکتکم فی محجۃ البیضاء۔ ہے، تُہۍ ہا چھِو مےٚ ترٛٲومٕتۍ نپہٕ نپہٕ کرٕوٕنۍ وتہِ کُنتھ۔ انی ترکتکم فی محجۃ البیضاء لیلھا کنہارھا۔ ہے میانیو یارو، میانیو عزیزو، لیلھا کنہارھا، تمِچ راتھ تہِ ہا چھو دۄہلٕے باسان۔ تۄہہِ نا ییٖوٕ نہٕ تتہِ انہِ گٔٹہٕ أتھۍ۔ مگر یہِ گژھن نا وٕچھن واجنہِ أچھ آسنہِ، یِم گژھن نا وٕچھن واجنہِ چشمہٕ آسنہِ۔ ییٚمہِ ساتہٕ فرمووُکھ، انی ترکتکم فی محجۃ البیضاء، نپہٕ نپہٕ کرٕوٕنۍ وتہِ پٮ۪ٹھ ترٲوٕ، تابناک وتہِ پٮ۪ٹھ، روشن وتہِ پٮ۪ٹھ ترٲومو، چمکوٕنۍ وتہِ پٮ۪ٹھ ترٲومو، ییٚمِچ راتھ تہِ چھو تۄہہِ دۄہلٕے باسان۔ نبی اکرم صلی اللہ علیہ وسلم کران بیان، ان ھذا صراطی مستقیما، یہِ ہسا چھِ سیٚز وتھ، یہِ چھِ صاف وتھ، یہِ چھِ شوٚد وتھ، اور امِچ فاینل غایت مقصد، امیُک انتہا، امہِ وتہِ ہُنٛد، سُہ چھُ جنت۔ طالب علم چھُ اتھ صراط مستقیمس پٮ۪ٹھ، اگر یہِ ڈائریکٹلی، اگر یہِ باضٲبطہٕ طور أتھۍ وتہِ پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزِ، فرماوان فاینل یُس امیُک انتہا چھُ، سُہ ہسا چھُ جنت، یہِ گژھِ جنتس منٛز دٲخل۔ نبی کریم صلی اللہ علیہ وسلم ییٚلہِ بیان کوٚر، ان ھذا صراطی مستقیما، امہِ پتہٕ کیٛاہ کوٚرُکھ؟ وخط خطین عن یمینہ وعن شمالہ۔ اور امہِ پتہٕ کھینچکھ کینٛہہ لکیٖر اتھ وتہِ دۄشنہِ طرفہٕ تہِ تہٕ کھوورِ طرفہٕ تہِ۔ اَکہِ طرفہٕ تہِ تہٕ بیٚیہِ طرفہٕ تہِ کینٛہہ لٔکیٖر کھینچکھ۔ فرمووُکھ، یِم وتہٕ حظ چھِ شیطان سٕنٛز وتہٕ۔ کیٛاہ شیطانن کیٛاہ چھُ ووٚنمُت؟ "لَأَقْعُدَنَّ لَهُمْ صِرَاطَكَ الْمُسْتَقِيمَ۔" بہٕ ہسا بیٚہمہٕ سیٚزِ وتہِ۔ یہِ کیٛاہ کرِ؟ یہِ کرِ کوٗشِش أمِس طالبہِ علمس دٔچھنہِ طرفہٕ تہِ نیُن، کھوورِ طرفہٕ تہِ نیُن۔ نہ، وٕچھِو، وضاحت تہِ چھِ قرآنس منٛز۔ "قَالَ فَبِمَا أَغْوَيْتَنِي لَأَقْعُدَنَّ لَهُمْ صِرَاطَكَ الْمُسْتَقِيمَ ثُمَّ لَآتِيَنَّهُمْ مِنْ بَيْنِ أَيْدِيهِمْ وَمِنْ خَلْفِهِمْ وَعَنْ أَيْمَانِهِمْ وَعَنْ شَمَائِلِهِمْ۔" اَمہِ پتہٕ کران بیان رۄب، فرماوان أمۍ شیطانن کیٛاہ ووٚن؟ دوٚپُن، بہٕ ہسا یِمہٕ یِمن برونٛٹھ کِنۍ تہِ، بہٕ ہسا یِمہٕ یِمن پٔتۍ کِنۍ تہِ، بہٕ ہسا یِمہٕ یِمن دٔچھنہِ طرفہٕ تہِ، بہٕ ہسا یِمہٕ یِمن کھوورِ طرفہٕ تہِ، بہٕ ہسا یِمہٕ یِمن تمام طرفو۔ یعنی یُس یہِ پوٗرٕ طالبہِ علم، یُس یہِ صراط مستقیمس پٮ۪ٹھ چھُ، أمۍ سٕنٛدِس وجوٗدس پٮ۪ٹھ چھُ پرٛٮ۪تھ طرفہٕ شیطان سُنٛد حملہٕ۔ طالبہِ علمن کرٕ بہٕ اکھ ییٚتٮ۪س نصیحت اکھ۔ تلبیس ابلیس چھِ علامہ ابن قیم رحمۃ اللہ علیہ کتاب اکھ لیٚچھمٕژ، تَمیُک پزِ مطالعہ کرُن۔ أمِس شیطان سٕنٛز چالہٕ کیٛاہ چھِ؟ یہِ کِتھ پٲٹھۍ چھُ أکِس انسانس، یہِ گوٚژھ نہٕ اتھ صراط مستقیمس پٮ۪ٹھ روزُن، یہِ گوٚژھ نہٕ اتھ وتہِ پٮ۪ٹھ روزُنُے۔ کیازِ أمِس چھُ نبی کریم صلی اللہ علیہ وسلمو بشارت بوزنٲومٕژ، یہِ طالبہِ علم ہسا چھُ صراط مستقیمس پٮ۪ٹھ یِوان۔ اور امہِ پتن چھِ أمۍ سٕنٛز کوٗشِش جٲری۔ یہِ چھُ دپان، بہٕ کرٕ أمۍ سٕنٛدِس وجوٗدس پرٛٮ۪تھ کُنہِ طرفہٕ حملہٕ، دٔچھنہِ طرفہٕ تہِ، کھوورِ طرفہٕ تہِ، برونٛٹھ کِنۍ تہِ، پٔتۍ کِنۍ تہِ۔ یعنی أمِس چھَنہٕ سۄ کانٛہہ وَتھٕے بچان، ییٚمہِ طرفہٕ نہٕ أمِس شیطان حملہٕ کرِ۔ اور گۄڈٕنیتھ بنوو شیطانن ٹارگیٹ تمام انسانن ہُنٛد مول، تمام انسانن ہٕنٛز موج، آدم علیہ الصلوۃ والسلام تہٕ حوا علیہ الصلوۃ والسلام۔ گوٚو، ییٚلہِ آدم علیہ الصلوۃ والسلام بنوو نا اللہ تعالیٰ، "لما خلقت بیدی"، پننیو دۄیو دستہِ اقدسو۔ توے چھِ اہل سنہ والجماعت ونان اللہ تعالیٰ چھُ دستہِ اقدس۔ دۄیو دستہِ اقدسو بنوو اللہ تعالیٰ ہن آدم علیہ الصلوۃ والسلام۔ اور امہِ پتن آو گۄڈٕنیتھ شیطانن یُس شکار بنوو پننہِ حملُک، گۄڈٕ بنووُن آدم علیہ السلام۔ اور قیامتس تامتھ یِنہٕ والٮ۪ن انسانن بنایہِ پنُن شکار۔ یہِ کرِ کوٗشِش۔ اور توے یِم اسہِ پنٕنۍ جگر گوش نٔے چھِ، از کینٛژو چھُ ایڈمِشن کوٚرمُت، کینٛہہ چھِ آمٕتۍ ایڈمِشن کرنہِ۔ واللہ، شیطان کرِ تۄہہِ دٔچھنہِ طرفہٕ تہِ حملہٕ، بیٚیہِ طرفہٕ تہِ، تمام طرفو کرِ یہِ حملہٕ۔ دپہِ یتھ مٲدی دورس اندر یہِ ونہِ شیطان، دپنکھ، ہے، کتھ کرکھ ژٕ یہِ وقت آتھوارِ دۄہ، اتھ کرکھ پنٕنۍ کینٛہہ کٲمہ، اتھ کیٛاہ چھُے میلُن؟ دُنیٲیی فٲیدہ کیٛاہ چھُ یتھ؟ اگر تتھ ٹایمس فلٲنۍ کتاب پرکھ، ممکن چھُ پگاہ میلی کانٛہہ پوسٹ، پگاہ میلی یِم چیٖز۔ یہِ چھُ أمِس یِتھے پٲٹھۍ کران کوٗشش دوٗر کرنٕچ۔ اور پتہٕ چھُ زن گژھان أمِس انسان سُنٛد دُنیا تہِ برباد تہٕ ٲخرت تہِ برباد۔ یہِ گژھِ تھاوُن یاد، ییٚمِس انسانس نہٕ دیٖن آسہِ، سُہ انسان گژھِ دُنیاہس منٛز تہِ برباد، ٲخرتس منٛز تہِ برباد۔ اگر سُہ وٕچھِ، بظٲہِر وٕچھِ سُہ کینٛہہ نعمتہٕ، بظٲہِر وٕچھِ سُہ شاید بہٕ چھُس سکوٗنس منٛز، مگر حقیٖقتس منٛز آسہِ نہٕ سُہ سکوٗنس منٛز کِہیٖنۍ۔ حقیٖقتس منٛز آسہِ نہٕ سُہ اطمینانس منٛز کِہیٖنۍ۔ أسۍ زانوکھ تِم شخص یِمن دُنیٲیی اعتبار یِم واریاہ ساوُنٛڈ چھِ، یِمن دُنیٲیی اعتبار اللہ تعالیٰ واریاہ زیادٕ مال سوٗزمُت، مگر سکوٗن کوٚرُکھ نہٕ حٲصِل۔ اگر سکوٗن چھُو تۄہہِ حٲصِل کرُن، سُہ چھُ أتھۍ دیٖنس منٛز۔ اگر تُہۍ یژھان چھِو اطمینان، اگر تُہۍ یژھان چھِو دُنیہٕچ تہِ کامیٲبی تہٕ ٲخرتٕچ کامیٲبی، تیٚلہِ چھو کامیٲبی أتھۍ دیٖنس منٛز۔ گوٚو، طالبہِ علمس کرِ شکار یہِ شیطان ڈالنٕچن۔ أمِس طالبہِ علمس کیٛاہ چھُ کرُن؟ اخلاصس اندر مضبوٗط۔ اور دوٚیِم، علمی اعتبار کوٗشِش کرٕنۍ پنُن اکثر وقت علمس پٮ۪ٹھ دیُن، علم حٲصِل کرنس اندر دیُن، خصوٗصاً شرعی علوم، یِمن شرعی علومن منٛز اخلاقیات چھِ، یِمن سۭتۍ أکِس طالبہِ علم سُنٛد کردار گژھِ بہتر، أکِس انسان اخلاق گژھِ بہتر، أکِس انسان سُنٛد عقیٖد گژھِ مضبوٗط، أکِس انسان سُنٛد یُس تٔمۍ سُنٛد وۄتھُن بِہُن آسہِ، سُہ گژھِ بہتر، ییٚلہِ یہِ اخلٲقی تعلیٖم ہیٚچھِ، ییٚلہِ یہِ دیٖنی تعلیٖم ہیٚچھِ۔ اور یہِ میلہِ نہٕ أمِس یَتھ ساینس اینڈ ٹیکنالوجی وٕنکیٚسن یورپن کنٹرول چھُ کوٚرمُت اور تِمو چھِ پنٕنۍ تِم خرافات تتھ منٛز مختلف طریٖقو بٔرمٕتۍ۔ اور توے چھُ ہُشار روزُن یتھ پُرفتن دورس اندر، شبہاتن تہٕ شکوکن نِش بچنٕچ چھِ کوٗشش کرٕنۍ أکِس طالبہِ علمس۔ گوٚو تتھ خٲطرٕ چھُ تۄہہِ ضروٗری کہِ طالبہِ علم پزِ، أمِس پزِ مسلسل اتھ علمس سۭتۍ وابستہٕ روزُن، پنُن وقت منظم کرُن، پنُن ٹایم ٹیبل منظم کرُن اور تمہِ منظم ٹایم ٹیبلٕکۍ اعتبار یہِ دینی تعلیٖم، شرعی علوم ہیٚچھنٕچ کوٗشش کرٕنۍ۔ اور ییٚلہِ ژٕ علم ہیٚچھکھ، اتھ علمس سۭتۍ سۭتۍ چھِ پتہٕ عمل تہِ ضروٗری۔ اگر نہٕ ژٕ اتھ علمس پٮ۪ٹھ عمل کرکھ، یہِ علم چھُنہٕ باقٕے روزان، اتھ علمس چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ، یتھ علمس پٮ۪ٹھ نہٕ یہِ انسان پتہٕ عمل کرِ۔ گوٚو علم حٲصِل کرنس سۭتۍ سۭتۍ چھِ طالبہِ علمس چھِ عمل کرٕنۍ۔ اور صحابہٕ کیٛاہ ٲسۍ کران؟ صحابہٕ فرماوان، دپان، أسۍ ٲسۍ یہِ علم یاد کران عمل کرنہٕ سۭتۍ۔ گوٚو ضروٗری چھُ أکِس طالبہِ علمس علم حٲصِل کرنس سۭتۍ سۭتۍ گژھِ اتھ پٮ۪ٹھ کیٛاہ کرُن؟ یہِ اتھ علمس پٮ۪ٹھ عمل کرُن۔ اور امہِ پتہٕ کیٛاہ چھُ؟ رفع الجہل عن نفسہ وعن غیرہ۔ ییٚلہِ ژٕ علم کرکھ حٲصِل، امہِ پتہٕ چھُکھ اتھ علمس پٮ۪ٹھ عمل تہِ چھُکھ کران، مگر وۄنۍ چھُے ژےٚ باقین ہٕنٛز جہالت تہِ دوٗر کرٕنۍ۔ وۄنۍ چھُے ژےٚ علمس سۭتۍ سۭتۍ باقین تامتھ یہِ دیٖن واتناوُن۔ کیازِ یہِ ذمہ دٲری نبی کریم صلی اللہ علیہ وسلمو چھِ یہِ ذمہ دٲری وۄنۍ علماہن پٮ۪ٹھ ترٲومٕژ۔ العلماء ورثۃ الانبیاء، علماء چھِ انبیاہن ہٕنٛز وراثت، اس لیے انبیاء چھِنہٕ دینار تہٕ درہم تقسیٖم کران، تِم چھِ علم کران تقسیٖم، اور تمہِ علمٕکۍ وٲرث بنے علماء کرام۔ اور تُہۍ چھِو طالبہِ علم، اللہ تعالیٰ بنٲیِن اَسہِ سارنٕے بٔڑۍ علماء، یِم ییٚمہِ دیٖنٕچ پتہٕ خدمت کرن۔ اور ییٚمِس یُس واقعی مُخلص آسہِ، اللہ تعالیٰ چھُ تٔمِس پتہٕ تِہُنٛد سیٖنہٕ کھولان علمہٕ خٲطرٕ۔ گوٚو اَمہِ پتہٕ چھِ اَتھ کُن دعوت دِنۍ، مگر دعوت دِنس گژھِ آسُن بہتریٖن اپروچ، دعوت دِنس گژھِ آسُن بہتریٖن طریٖق، بہتریٖن اصوٗل۔ بعض اوقات چھُ کانٛہہ اِنسان 100% چھِ أمۍ سٕنٛز کَتھ آسان حق، 100%، مگر اپروچ چھُس نہٕ رُت، اپروچ چھُس نہٕ رُت کینٛہہ، طریٖقہٕ چھُس نہٕ رُت کینٛہہ، کَتھ واتناونُک بہتر طریٖقہٕ چھُس نہٕ کینٛہہ۔ اور نتیٖجہٕ کیٛاہ چھُ نیران؟ نتیٖجہٕ چھُ أمۍ سٕنٛز حق کَتھ تہِ چھِ بنان فتنُک بٲعث۔ توے چھِ اَمہِ خٲطرٕ ضروٗری، انشاءاللہ، سۄ تربیت میلہِ تۄہہِ معلمس منٛز۔ ییٚتہِ چھِ اللہ تعالیٰ اَسہِ تِم اساتذہ عطا کٔرمٕتۍ۔ یہِ چھِ بڑیو نعمتو اندر اللہ تعالیٰ سٕنٛز اکھ نعمت اکھ۔ ییٚتہِ چھِ اَسہِ تِم اساتذہ یِم تۄہہِ واقعی ہیٚچھناوَن اصوٗلِ دعویٰ، کِتھ پٲٹھۍ چھُو تۄہہِ دعوت دِنۍ، کِتھ پٲٹھۍ ہیٚکِو تُہۍ دعوت کِس مٲدانس اندر کامیاب سپدِتھ۔ تتھ خٲطرٕ چھُ بہتریٖن اصوٗل، تتھ خٲطرٕ چھُ بہتریٖن اپروچ، تتھ خٲطرٕ چھُ بہتریٖن طریٖقہ کار، ییٚمہِ ساتن ژٕ بیٚیِس تامتھ کتھ واتناوکھ۔ کیازِ ژٕ چھُکھ نہٕ وٕنکیٚسن، یہِ چھُنہٕ مسلم ورسز کافر مسلہٕ کینٛہہ، یہِ چھُ مسلم ورسز مسلم۔ ژےٚ چھُے مُسلمانس، چھُ مُسلمانس خطاب کرُن۔ مُسلمانس چھُ اکہِ طرفہٕ پنُن مول، بیٚیہِ طرفہٕ پنُن بوے، بیٚیہِ طرفہٕ پنٕنۍ موج۔ مُسلمانس چھُ بیٚیہِ طرفہٕ پنُن رشتہٕ دار، أمِس چھِ أمِس دعوت دِنۍ، أمِس چھِ أمِس تربیت کرٕنۍ۔ گوٚو غیر مسلمس دعوت دِنس چھُ الگ طریٖقہٕ۔ ییٚمۍ ژےٚ کلمہٕ آسی پوٚرمُت، تٔمِس کلمہٕ پرن وٲلِس چھُ دعوت دِنُک الگ طریٖقہٕ۔ تِم اسلوٗب، سُہ اپروچ، سُہ طریٖقہ کار گژھی ژےٚ معلوٗم آسُن۔ یوٚتس تامتھ نہٕ ژٕ سُہ معلوٗم کرکھ، توٚتس تامتھ بنہِ چٲنۍ حق کتھ تہِ ہیٚکہِ بعض اوقات فتنن ہُنٛد بٲعث بٔنِتھ۔ ونٛدٕ رٲژن منٛز، ونٛدس منٛز ہیٚککھ ژٕ بعض اوقات کانٛگڑٮ۪ن ہُنٛد تہِ بٲعث بٔنِتھ، اگر نہٕ ژےٚ بہتریٖن اپروچ آسی۔ بہتریٖن اپروچ چھُ مسٹ۔ یہِ کُس ہیٚکی ژےٚ ہیٚچھنٲیِتھ؟ اتھ خٲطرٕ چھُے ژےٚ تِمن علماہن کُن رجوع کرُن، یِمن علمس منٛز مضبوٗطی آسہِ، یِمن علماہن گرفت آسہِ علمس پٮ۪ٹھ۔ اور طالبِ علم گژھِ ہمیشہِ کرُن کوٗشش، یہِ گژھِ منسلک روزُن علماء کرامن سۭتۍ۔ یہِ گژھِ نہٕ پنُن رشتہٕ علماہن سۭتۍ ترٛاوُن کینٛہہ۔ أمِس گژھِ آسُن باضٲبطہٕ جُڑِتھ گژھِ علماء کرامن سۭتۍ آسُن ہر کُنہِ معاملس اندر۔ معموٗلی باسیو کینٛہہ مسلہٕ، یہِ گژھِ جُڑِتھ روزُن علماء کرامن سۭتۍ۔ اور امہِ پتن یۄس اہم کتھ چھِ، علم چھُنہٕ لینفہِ تلٕے حٲصِل گژھان۔ انسان شۄنٛگیو راتس تہٕ صُبحن ووٚتھ یہِ عٲلم، وہ ممکن نہیں۔ علم چھُنہٕ حٲصِل گژھان، دِلو پٮ۪ٹھ دِلن منتقل گژھان۔ کٲنٛسہِ کوٚر کٲنٛسہِ عٲلمس نالہٕ موٚت تہٕ اتہِ گوٚو علم منتقل، وہ ممکن نہیں ہے۔ تِم چھِ خرافات، تِم چھِ خزعبلات۔ بلکہِ چھُ علم گژھان تعلم سۭتۍ۔ علم چھُ حٲصِل گژھان ییٚلہِ ژٕ ہیٚچھکھ، ییٚلہِ ژٕ یہِ علم حٲصِل کرکھ، ییٚلہِ ژٕ نیرکھ، ییٚلہِ ژٕ علماہن ہٕنٛز وتھ کرکھ اختیار۔ ییٚلہِ علم ہیٚچھنہٕ خٲطرٕ صحابہٕ ٲسۍ نہٕ نیران، تِمن اوس نہٕ سٲنۍ پٲٹھۍ پٮ۪وان گاڑِ منٛز نیرُن کینٛہہ۔ بعض اوقات اوس سمندرن منٛز پٮ۪وان نیرُن۔ سمندرس اوس تتہِ، تتھ زمانس اندر اوس مشہوٗر، پَیی چھنہٕ یِیا واپس نہ، یہِ تہِ ٲس تٔمِس پانس تہِ پتہ۔ خبر وتے بیٚیہِ ما ٲسۍ أزِکۍ سمندری جہاز، أزِکۍ ما ٲسۍ؟ ناوٕ ہِش آسہٕ تمہِ دۄہ تِمہٕ، تِمنٕے منٛز ٲسۍ تِم کران سمندرن ہُنٛد سفر۔ کُنہِ ساتہٕ ٲس بٔڑ لہرا یِوان، اوس نہٕ پتہٕ یہِ أتھی یِوان، یہِ کوٚت گٔیو؟ رٮ۪تہٕ وادن ہُنٛد سفر ٲسۍ تِم کران حدیث مبارکو خٲطرٕ۔ آز تھووُکھ اَسہِ تیٖژاہ محنت کٔرِتھ، تھووُکھ پلیٹس منٛز برونٛٹھ کَنۍ، أسۍ چھِنہٕ یہِ پلیٹس منٛز کھٮ۪نہٕ خٲطرٕ تہِ تیار کِہیٖنۍ۔ یہِ کوٗتاہ چھُ سون تساہل، یہِ کوٗتاہ چھُ سٲنۍ لیزینس تہٕ سُستی۔ یہِ برونٛٹھ کَنۍ علم تھاونہٕ باوجوٗد تہِ چھِنہٕ أسۍ یہِ حٲصِل کرنہٕ خٲطرٕ تیار کِہیٖنۍ۔ یہِ چھُ بُنیٲدی کہِ أسۍ چھِ اَمے، یُس یہِ شیطان سٕنٛدِ گِرفت چھِ، أسۍ چھِ اَتھ شیطان سٕنٛدِس گِرفتس منٛز شٲمِل سپٕدمٕتۍ۔ توے چھِ أمۍ اَمہِ علمِ دیٖن نِش أسۍ دوٗر سپدان۔ توے چھِ أمۍ اَمہِ عظیٖم علمہٕ نِش أسۍ دوٗر سپدان۔ اور بیٚیہِ کیٛاہ چھُ طالبہِ علمس یاد تھاوُن؟ ییٚلہِ نہٕ پتہ آسی نہ آسان، یہِ ٲسۍ زِ نہٕ ونان، "مےٚ چھُ باسان، مےٚ باسان یتھ یی یِتھ پٲٹھۍ جواب۔" پننہِ عقلہِ مطابق ٲسۍ زِ نہٕ ونان۔ تیٚلہِ کیٛاہ تھاوکھ ژٕ عادت؟ ژٕ ٲسۍ زِ عادت تھاوان، "لا ادری، مےٚ چھُنہٕ معلوٗم، لا ادری، مےٚ چھَنہٕ پتہٕے۔" یہِ چھُنہٕ عٲب۔ لا ادری ونُن چھُنہٕ عٲب۔ عٲب چھُ ژٕ دِ غلط جواب۔ عٲب چھُ بغیر علم دِکھ ژٕ غلط جواب۔ ژٕ بناو عادت، اتھ منٛز چھِ کامیٲبی۔ سلف سٲنۍ ٲسۍ ونان، بٔڑۍ بٔڑۍ علماء، یِمن اللہ تعالیٰ علمٕچ گرفت ٲس، یِمن مضبوٗط علمس منٛز واریاہ زیادٕ مضبوٗطی ٲس، تِم تہِ ٲسۍ ونان، "لا ادری، مےٚ چھَنہٕ پتہٕے۔" یہِ چھُنہٕ عٲب۔ لا ادری ونُن چھُنہٕ عٲب۔ مگر عٲب کیٛاہ چھُ؟ ییٚلہِ ژٕ بغیر علم جواب دِکھ۔ تہٕ میٲنۍ عزیٖز استاد محترم، تِمو اوٚن تشریٖف، تہٕ انشاءاللہ عابد صٲبس تہِ ما آسن کینٛہہ ونُن، تہٕ بہٕ کرٕ ییٚتنین اختتام، تہٕ اللہ تعالیٰ تھٲیِن اسہِ سارنٕے سلامت۔ یِم اسہِ الحمدللہ، یِم اسہِ نٔے طالبہِ علم آز ایڈمِشن کرن یا کینٛژو چھُ کوٚرمُت تہِ، تہٕ اللہ تعالیٰ تھٲیِن اسہِ سارنٕے ثٲبت قدم، تہٕ اللہ تعالیٰ کٔرِن اسہِ پنٕنۍ حفاظت، تہٕ اللہ تعالیٰ دِیِن اسہِ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس نقشہِ قدمس پٮ۪ٹھ پکنُک توفیق۔ تہٕ بیٚیہِ تہِ ٲسۍ انشاءاللہ کینٛہہ چیٖز اسہِ ونٕنۍ، انشاءاللہ وۄنۍ روزو أسۍ جُڑان تۄہہِ سۭتۍ انشاءاللہ، کیازِ وۄنۍ چھِ أسۍ مسلسل چھِ الحمدللہ أسۍ آتھوارِ کلاسس اندر ییٚتہِ پرناوان، تہٕ انشاءاللہ تۄہہِ سۭتۍ روزِ مسلسل رٲبطہٕ۔ سٲنۍ مہمانِ گرامی آیہِ، اس لیے بہٕ کرٕ ییٚتہِ اختتام۔ اللہ تعالیٰ ہس منٛگو، اے رب ذوالجلال، اسہِ بچاو غلط فہمیو نِش، رب العالمین اسہِ بچاو کوتٲیو نِش، رب العالمین اسہِ بچاو بے شرمی نِش، رب العالمین اسہِ بچاو بے حیٲیی نِش، رب العالمین اسہِ بچاو بد کردٲری نِش، رب العالمین اسہِ بچاو بد ظن نِش۔ أقول قولي أستغفر الله لي ولكم ولسائر المسلمين.